ए रट बेवन बस ए ये क्या बाया बस कमाई की हुई खाद काश करे छै न करें काश करिन नादनिशम त्रावई मेचस परखैशम करनमच अजगे पेट यची खाद बकार आइसे तेची खाद त्राव जमीनस हां काशकार बाय पन्नी मिथ्रून टेस्ट अन्ना पन्नी जिलस मंज नजदीकी सॉइल टेस्टिंग लेबोरेटरी मंज करनवित तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की वचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरोन ही मुकवी आंसर नजरअंदाज गसन खाद तो ऑर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायो जमीन जरखेज पैदावारियत बढ़ायो लागत करियो कम तो मुल्क विदेशी जर मुबादल बचावनस में करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फराहम करान छ मिसाले यूरिया या नीम रलाय से तो करियो वतरन पेट यूरियो छिड़काव ए वाह तुझे बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्ता कयम। अस्सलामुअलैकुम नाज़रीन ज़ारी मंजरनामस पे मबनी प्रोग्राम कशी दर्शन हेच तुहंदिस खिदमतस मज हाजिर तह दिल सान तुहंद खुशामदीद करान इस प्रोग्रामस मज नाज़रीन तोह पई कि सोन मुल्क च ज़रई मुल्क ये जन अक्सर बेशतर लुकन हुंद रोजगार जमीन ज़राअत बाकी मुंसलिक शोबन सत जुड़ित तो यम सारी शोब दिही इक्तिसादियातस अख डुक फराहम करान तक तकरीबन 70% आबादी अथ सत जुड़ित तथ पे पन रोजगार कमावान। नाज़रीन तोह पई कि यन सन जरखेज जमीन सो दो खुद कम गसान तिकाज अत पे मुख्तलिफ किस्मिक तामीरात करने तो इसलिए कोशिश करें कम जमीन ज्यादा पैदावार हासिल कर तो तोह पत कि अम खतर साइंसदान अहम रोल अदा करान तिकाज तिम नव नव टेक्नोलॉजी वजूदस मज अना यम सत कम जमीन हेकान ज्यादा पैदावार हासिल करित तो सानि कशीर मन मुख्तलिफ महकमन हुंद कलीदी रोल यथ मज एग्रीकल्चर हॉर्टिकल्चर एनिमल हस्बेंड्री शीप हस्बेंड्री तो अत सत फ्लोरिकल्चर महकम तक कलीदी रोल निभावान तिकाज लछ बदन रुपयन हज आमदनी अम पे हासिल सपदान यानी इक्तिसादियातस मज अमुक अहम रोल। नाज़रीन तोह पई सानि कशीर मज मुख्तलिफ गार्डन्स यथ मज खास कर ट्यूलिप गार्डन या मुख्तलिफ मोगल गार्डन यमन मन रंग बरंगी पोश वबदावन यम जन दुनिया कन सयाहन पानस कुन रागिब करान तो घर ज़ैबो जीनत बढ़ावनस मज तमन पोशन हुंद अहम रोल तो यमन पोशन पे कथ कठन हेको आन चोर जीनित अथ सिलसिलस मज नरेशन बेस्ड सेगमेंट तैयार कोरमुत वल्यो वुछो। कशीर हुंद मौसम तो येतुक आबो हवा येत मुख्तलिफ किस्म के मेवन तो सब्जियन हिंद बापत मुनासिब तो मुआफिक छु तति छ सन कशीर फूलबानी हिंद बापत सठी बेहतर मानने यवान। मौसमी हालात तो मुनासिब आबो हवा छु मुख्तलिफ किस्म के पोषन बापत साजगार माहौल फराहम करान यम किन मुख्तलिफ किस्म के पोश ये वफिर मकदारस मज वोबदावनच गुंजाइश पैदा सपदान छ। फूलबानी शोबस तो पोशन हिंज पैदावार बढ़ावन बापत अलग महकम कायम करन छु यम कथ हिंज बाबत जि कशीर मन छु फूलबानी न सिर्फ महज कैंसन लोकन रोजगार को वसील बल्कि छु फूलबानी बतौर अख बड़ सनत बनित ब्रोकुन आमज यथ सत वाबस्त गछित बड़िस पैमानस पे फायदे हासिल सपदित हेगे। कशीर मज अकिस बड़िस पैमानस ताम खुशगवार मौसम तो मुआफिक तो साजगार माहौल रोजने की वजह छु पोशन हिंज बेहतर तो मय्यारी पैदावार हासिल करने बापत फूलबानी महकम पन्ने तमाम तर कोशिश जारी थरित बिजी बिजी नवीन पोश जचन मुतारिफ करित काश्तकारन फायदा वातनावने बापत पैहम पट काम करान तो छ वन अमिक बेहतर तो समरदार नतीजे ते ब्रोकुन आमद। फूलबानी सनत कामयाब तो सूदमंद कार साबित करने बापत माहिराना तो तकनीकी रहनुमाई सत वन काश्तकारन हुंद अख बोड़ तबक फूलबानी सत न सिर्फ पन दिलचस्पी हुंद भरपूर मुजाहिर करान बल्कि छ तालुकदारन हिंज आमदनी मज हुरर सपदुन फूलबानी सनत सत ज्यादा खुद ज्यादा लोकन हुंद जुड़ुन अख खुश आइंद कथ। कशीर मन छ वंकनस अल पल दर्जन पोश जस तिजारती सतहस पे वोबदावने यवान यमन न सिर्फ घरेलू बाजरी योत मुहैया छु बल्कि छ जेबशी पोशन हुन कट फ्लावर नेब्रिमन बाजरन मन सप्लाई करित जान पोंसटू तो काश्तकारन हासिल सपदान। गुल्लाला बाग युस वन आलमी सतहस पे अख नाव छु लछ बदल गुल्लालन हुन सुंबुल यम सत सियाहती सरगर्मियन सठा तरक्की सपदे सयाहों हुंद राश ये सानि कुलहुम तरक्की बापत अख खुश आइंद कदम छु तत छु फूलबानी सन्नत सत वाबस्त लुकन ते अम सत हौसला बुलंद सपुदमुत तो यिथ पट छु ज्यादा खुद ज्यादा जमींदार फूलबानी शोबस सत पन दिलचस्पी जाहिर करान लबने यवान।
گرن من زیبٲشی صورت بڑاونہٕ باپت تہٕ ہاؤس بوٹن یا ہوٹلن من خوبصورتی بڑاونہٕ باپت چھُ پوشن ہُنٛد چلن بڑنہٕ سۭتۍ چھِ نہ صرف پھول بٲنی سۭتۍ وابستہٕ لوٗکن ہُنٛد ڈِمانڈ دۄہ کھۄتہٕ دۄہ بڑان لبنہٕ یِوان بلکہِ چھِ پوشہِ نرسری وۄپداون والٮ۪ن لوٗکن تہِ امیُک فٲیدٕ دٔستیاب سپدان لبنہٕ یِوان. پھول بٲنی ہٕنٛز صنعت چھِ دۄہ کھۄتہٕ دۄہ جدیدیت پراونس سۭتۍ سۭتۍ ساسہٕ بدٮ۪ن لوٗکن ہٕنٛدِ روزگارُک تہِ وسیٖلہٕ بنیمٕژ تہٕ چھےٚ اتھ شعوبس وُصعت تہٕ نویر اننٕچ سٮ۪ٹھاہ گُنجٲیش ییٚمہِ سۭتۍ نہ صرف روزگارٕکۍ کٲفی موقعہٕ پٲدٕ سپدن بلکہ سپدِ معاشی صورتحال بہتر بناونس منٛز تہِ اسہِ فٲیدٕ حٲصِل. ناظرین پوشن متعلق ٲسوٕ تُہۍ یہِ نیریشن بیسڈ سیگمنٹ وٕچھان چوٗنکہِ تۄہہِ چھو پَیی سانہِ کٔشیٖرِ منٛز چھِ واریاہ نوجوان تِم یِمو زن نرسریٖز قٲیِم چھِ کٔرمٕتۍ تہٕ یِمن نرسرین منٛز چھِ یِمو رنگ برنگی پوش تھٲمٕتۍ یِم زن یِمو نیبرٕ پٮ۪ٹھ چھِ أنمٕتۍ تہٕ لوکلی تہِ چھِکھ وۄپدٲومٕتۍ چوٗنکہِ اکھ چھِ یِم پنُن روزگار کماوان تہٕ پانس سۭتۍ سۭتۍ چھِ 10 روزگار دِوان تہٕ یُس زن فلورِکلچر محکم چھُ سُہ تہِ چھِ یِمن اتھ منٛز مدد کران تِمو تہِ چھِ اتھ منٛز سکیٖم تھامژٕ تہٕ أتھۍ مُتعلق چھِ اسہِ زانکٲری دِوان ڈاکٹر انعام الرحمان صوفی یِم زن انچارج چھِ ٹیوٗلِپ گارڈن سرینگرس منٛز بٔلۍ وٕچھو یہِ سیگمنٹ تہٕ لبو مزید زانکٲری. فلورِکلچرٕچ کتھ کرو کہ فلورِکلچر چھُ سُہ اکھ سیکٹر یتھ منٛز راوُنڈ دا ییر اسہِ خٲطرٕ کینٛہہ نتہٕ کینٛہہ ایمپلایمنٹ جنریشن گژھان چھُ. اگر وٕچھو اتھ منٛز چھِ واریاہ سیکٹٲرٕس یتھ منٛز اسہِ کٹ فلاور چھِ اسہِ چھِ تتھ منٛز حظ ایرومیٹک پلانٹس تہٕ بیٚیہِ چھُ اکھ امپارٹنٹ سیکٹر یُس بوٗمِنگ اسہِ ڈومیسٹک مارکیٹس منٛز چھُ سُہ چھُ نرسری ہُنٛد سیکٹر. نرسری ہُنٛد سیکٹر تۄہہِ چھو پتہ کہِ لُکن نِش چھِ پونٛسہٕ لُکھ چھِ یژھان پنٕنۍ یِم اسہِ لانٕز چھِ تِم گژھن بیوٗٹِفُل گژھٕنۍ تِمن گژھِ آسٕنۍ ویل لینڈسکیپٕڈ گاڈنز گژھن آسٕنۍ تتھ خٲطرٕ چھِ تِمن ضوٚرتھ آسان حظ پلانٹ مٹیٖریل آرنامینٹل پلانٹس تتھ خٲطرٕ چھِ ہمیشہِ ڈِمانڈ آسان لُکھ چھِ یژھان کہِ أسۍ خرچاوو پونٛسہٕ مگر اسہِ مِلہِ نہٕ اکھ سُہ پلانٹ یُس آسہِ ٹروٗ ٹُو ٹایپ آسہِ بیٚیہِ آسہِ اِن گُڈ سایز بیٚیہِ آسہِ یوٗجؤلی اکھ تتھ کاسٹس پٮ۪ٹھ یُس مِنِمل آسہِ تہٕ اتھ منٛز چھُس بہٕ ونان کہِ یہِ چھُ اکھ سُہ سیکٹر یُس سانٮ۪ن یِمن ان ایمپلایڈ یوٗتھ چھِ تِمن خٲطرٕ چھُ اکھ یہِ بوٗمِنگ سیکٹر یتھ منٛز أسۍ وٕچھان تہِ یِم تہِ وٕنکیٚن نرسری منٛز چھِ یا نرسری کار چھِ کران تُہُنٛد کار چھُ بالکُل چلان تِم چھِ اکھ پانس خٲطرٕ یوت نہٕ ایمپلایمنٹ بیٚیہِ 5-10 ییٖتیاہ تِمن چھِ ییٖژاہ بٔڑ نرسری چھِ تِمن خٲطرٕ چھِ تِم ایمپلایمنٹ جنریشن کران حظ. تہٕ اتھ منٛز کیاہ چھِ أسۍ وٕچھان کہِ بیٚیہِ چھِ اسہِ خوش قسمتی چھِ یہِ کہِ اتھ چھِ اسہِ لوکل ڈِمانڈ ڈومیسٹک ڈِمانڈ یعنی کہِ یِم لُکھ اسہِ کُنہِ چیٖزس چھِ اسہِ مثلاً کٹ فلاور چھِ اسہِ یا باقٕے چیٖز چھِ تتھ چھُ پیٚوان اسہِ نٮ۪بر سوزُن مال مگر یتھ چھِ أسۍ وٕچھان کہِ یتھ أسۍ یُس پنُن اسہِ لوکل ڈِمانڈ چھُ نہ ڈومیسٹک ڈِمانڈ چھُ سُہ چھُ یوٗتاہ کہِ أسۍ تہِ چھِنہٕ ہٮ۪کان وُنہِ صفایس کٔرِتھ سٲنۍ نرسری وٲلۍ تہِ چھِنہٕ ہٮ۪کان صفایس کٔرِتھ کِہینۍ کیازِ کہِ اسہِ چھِ تران فِکرِ اسہِ وٕچھ واریاہ نرسری وٲلۍ چھِ نیبرٕ پٮ۪ٹھ مال تاران تمیُک مطلب چھُ یہِ کہِ اسہِ چھِ وُنہِ یتھ منٛز واریاہ پوٹینشل گرو گژھنُک کہِ کرُن چھُنہٕ تیوٗتاہ کِہینۍ اسہِ تۄہہِ چھو پیی اسہِ چھِ واریاہ آرنامینٹل پلانٹس چھِ ٹریٖز چھِ شربٕس چھِ یا پاٹ پلانٹس چھِ یِم چھِ أسۍ وٕچھان یہِ چھُ تۄہہِ ییٚتٮ۪تھ أسۍ وٕچھان کہِ یہِ چھِ أسۍ کران ییٚتٮ۪تھ اکھ پروپگیشن یوٗنٹ چھِ اسہِ یتھ پٮ۪ٹھ چھِ اگر تُہۍ وٕچھِو صرف چھِ اکھ خرچہٕ اسہِ آمُت یُس یہِ سٹرکچر چھُ اکھ بنیومُت ہاے ٹیک سٹرکچر پالِکاربنیٹ سٹرکچر چھُ کھڑا گوٚمُت اتھ چھِ اسہِ پتہٕ اتھ فین اینڈ پیڈ لگومُت بیٚیہِ چھُس مِس لگومُت یہِ چھُ اتھ اِنشل انویسٹمنٹ چھِ اتھ یہِ پلس پتہٕ چھِ اتھ اسہِ بنٲومٕتۍ یِم بینچ ٹایپ چھِ اتھ یِم پروپگیشن یوٗنٹس بنٲومٕتۍ اتھ منٛز چھِ سستہٕ اکھ پاٹنگ روٗٹنگ مٹیٖریل سُہ گٔے سیٚکھ سینڈ اسہِ کٔرمٕژ یوٗز یہِ چھِ معموٗلی چیٖز یتھ پٮ۪ٹھ اسہِ یِم انویسٹمنٹ کٔرمٕژ چھِ پتہٕ چھِو تُہۍ وٕچھان کہِ تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ کہِ تھاوزنڈس آف بہٕ ونہٕ تھاوزنڈس کیٛاہ لیکس آف چھِ أسۍ بناوان یِم پلانٹس ییٚتٮ۪تھ کیٛاہ چھِ أسۍ کران اسہِ چھُ صرف اکھ چیٖز کرُن مدر پلانٹ بلاک چھُ اسہِ بناوُن أتی نرسری منٛز ییٚتٮ۪تھ أسۍ مدر ٹری پلانٹس بناوو سُہ شرب ٲسِن سُہ پاٹ پلانٹ ٲسِن یا کانٛہہ ٲسِن تتہِ پٮ۪ٹھ چھِ أسۍ پلانٹس تُلان تٕہنٛز کٹنگ چھِ أسۍ تُلان تِم چھِ أسۍ ییٚتہِ روٗٹ کرناوان یتھ روٗٹنگ یتھ منٛز سیٚکہِ منٛز یتھ روٗٹنگ مٹیٖریلس منٛز اڑٮ۪ن چیٖز چھِ ڈِپینڈ کران سپیشیٖز پٮ۪ٹھ اڑٮ۪ن چھِ رٮ۪تھ لگان اڑٮ۪ن 1.5 رٮ۪تھ لگان اڑٮ۪ن 2 رٮ۪تھ لگان کتھ موٗل دِنس یا روٗٹنگ کرنس ونس یہِ روٗٹ بنیو بہٕ ونو تۄہہِ اکھ چیٖز حظ یہِ کہِ یہِ نِیِو تُہۍ ایگزامپل کہِ یِم چھِ روٗٹ انسیشن کٔرمٕژ حظ یہِ چھِ اکھ اسہِ ایجنگ اینڈ ہیجنگ پلانٹ یتھ ونان چھِ بۄکسز یہِ چھِ نیبرٕ کنۍ ٲسۍ مدر پلانٹ 5-6 تھٲیمٕتۍ یِتھے پٲٹھۍ اتھ چھِ کرنی أسۍ 2-3 لٹہِ اسہِ سمرس منٛز کٹنگ تِم کٹنگ کرو نہٕ أسۍ ضایہِ کِہینۍ أسۍ چھِ تُلان تہٕ ژھٕنان زٲلِتھ یا چھکو تِمے کٹنگ بناوو أسۍ 6 inch کٹنگ بناوو روٗٹ کرناووکھ ییٚتٮ۪تھ اوٚتانۍ اگر یتھ ژوٗنہِ ہُنٛد ویلو چھُ تُہۍ وٕچھِو ییٚلہِ یہِ روٗٹ گوٚو روٗٹ کٔرِتھ یہِ تروو أسۍ پالہِ بیگس منٛز ژوٗنی پٮ۪ٹھ کٕنہٕ بہٕ یہِ مارکیٹس منٛز
8 رۄپیہِ 10 رۄپیہِ 15 رۄپیہِ تُہۍ وٕچھِو فرق کۭژاہ چھِ محنت چھِنہٕ کِہیٖنۍ ریٚتٕچ ڈۄڈ ریٚتٕچ محنت چھِ یہِ چھِ اَسہِ ییٚکیٛاہ روٗٹ کَرنٲومٕتۍ یِم چھِ روٗٹ اِنسیشن کٔرمٕژ یہِ کَٹِنٛگ ہنا تُج اَسہِ ہو تَتھ یہِ مَدر بٕلاک منٛز سُہ چھُ مٲنۍتو کٲشِر چھِ کہاوت اکھ موٚنٛڈ چھِ ہاکہٕ موٚنٛڈ چھِ تٔتی صرف ہاکہٕ وُترا وُترا چھِ أسۍ کھٮ۪وان موٚنٛڈ چھِ تٔتی أسۍ چھِس پَنُن یہِ کَٹِنٛگا تُلان روٗٹ چھُس کَرناوان نِوان چھُس تہٕ ترٛاوان چھُس کٕننہٕ خٲطرٕ یِتھَے پٲٹھۍ چھِ أسۍ یِم باقٕے مٔٹۍ تُہۍ وٕچھِو یَپٲرۍ حظ یِم چھِ اَسہِ یِم بِگونیا چھِ اَسہِ مایکروفلا چھِ اَسہِ کرٛزنتھِمم چھِ اَسہِ ڈِفرنٹ سپیٖشیٖز یِم چھِ اَسہِ تیار کٔرمٕژ یِمن چھِ ڈِمانٛڈ أکیاہ چھُ یہِ چھِ اَسہِ ریڈی اَسہِ کرٛزنتھِمم اَسہِ یُس اَسہِ بنوو یَتھ روٗٹ کَرنو تُہۍ چھُو ییٚکیاہ یہِ چھُ اَسہِ شِفٹ کَرُن پالہِ بیگس منٛز چھُ ریڈی پَتہٕ اَسہِ یہِ ہیٚکِو أسۍ یِمن مارکیٹس منٛز کٕنِتھ تُہۍ وٕچھِو کیاہ چھُ یہِ چھُ اَسہِ نیٚبرٕ کَنۍ چھِ اَسہِ یِم اَسہِ ٲستی کٕم کرٛزنتھِمم مَدر بٕلاک تَتہِ پٮ۪ٹھ چھِ أسۍ کَٹِنٛگ تُلان کَٹِنٛگ چھِ موٚنٛڈ چھِ تٔتی موٚنٛڈ چھِ تٔتی سٲنۍ ٲسۍ تِم یِم 8 لَوِ یا 14 لَوِ تِم کَٹِنٛگ اَنہِ تِم کَرناے اَسہِ روٗٹ ییٚتَتھ حظ ییٚکیٛاہ سیٚکہِ پٮ۪ٹھ کَرناے روٗٹ وۄنۍ کٔر تہٕ ٹرٛانسفر تُہۍ کٕنِو 10 رۄپیہِ مارکیٹَس منٛز چھِ أسۍ مِنِمَم کَران 8-10 رۄپیہِ وایرَس کہِ أسۍ یِم نرسٔری والٮ۪ن نِش چھِ گژھان أسۍ چھِ وٕچھان یِم وٕنکٮ۪س مارکیٹَس منٛز ریٹ چھِ تِم چھِ واریاہ تُہۍ وٕچھِو 14 ہُنٛد خرچہِ 8 تہٕ کوٚت چھِ واتان أسۍ کوٗتاہ سکوپ چھِ یہِ چھِ یوٗتاہ سکوپ حظ کہِ اَسہِ چھِ ڈِمانٛڈ ییٚتہِ أسۍ وٕچھان چھِ یہِ چھِ اَسہِ اَکھ یوٗنِٹ اَسہِ سٮ۪نٹَر ییٚمیُک پرٛوپگیشَن سٮ۪نٹَر تہٕ پرٛوپگیشَن سٮ۪نٹَر چھِ اَسہِ تُہۍ وٕچھِو اَسہِ کۭژاہ ڈِمانٛڈ چھِ اینڈ أسۍ وٕچھان چھِ بہٕ چھُس یِوان فور شور کٕنۍ أسۍ یَپٲرۍ چھِ یِوان واریاہ نرسٔری وٲلۍ لُکَن بہٕ چھُس اَتہِ وٕچھان کوٗتاہ پیشَن چھُ لُکَن اَتھ نرسٔری مُتعلِق تَمہِ حِسابہٕ چھُس وَنان کہِ یہِ چھُ اَکھ سُہ سٮ۪کٹَر یُس سانٮ۪ن یُس اَن ایمپلایڈ پٔٹِکیوٗلرلی اَن ایمپلایڈ ایجوکیٹِڈ یوٗتھ چھِنہٕ حظ یہِ چھُ تِمَن خٲطرٕ اَکھ بیسٹ سٮ۪کٹَر یُس تِم ہٮ۪کَن ایٚکٕسپلایِٹ کٔرِتھ اگر وٕچھ حظ واریاہ ووٚن مےٚ واریاہ سٲنۍ یِم ایمپلایمٮ۪نٛٹ چھِ یِم یوٗتھ چھِ تِم چھِ شاید دَپان ہے زٔمیٖندٲری منٛز چھِنہٕ یہِ کیٛاہ وَنان گلیمر چھُنہٕ کِہیٖنۍ یہِ چھُ گلیمر ییٚتہِ چھِ ساینس ییٚتہِ چھِ ٹیکنالجی بیٚیہِ چھِ اَصٕل پٲٹھۍ کَرِ زَن چھُ یِتھ پٲٹھۍ اکھ ساینٹِسٹ کَرِ تِتھٕے پٲٹھۍ چھِ تٔمِس کٲم کَرٕنۍ پرٛوڈوٗس چھُس کَرٕنۍ کَٹِنٛگٕس روٗٹِڈ کَٹِنٛگ چھِ کَرٕنۍ نیٚبرٕ کَنۍ چھِ کیٛاہ وَنان پَتہٕ کٕننہِ تٔمِس خٲطرٕ سِکاے لِمِٹ سُہ یوٗتاہ ویژھِ تیوٗتاہ ہیٚکہِ کَمٲیِتھ صرف چھِ اَکٕے چیٖز اکھ چھِ پیشَنٕس تھاوٕنۍ بیٚیہِ ہاڈ ؤرٕک بیٚیہِ چھِ بیٚیہِ چھِ تھاوٕنۍ ٹیکنِکَل یِم پٔرسَنٕز تِہُنٛد یِم تہِ دۄہ دۄہ یِم ہر وقتہٕ تِمن تِم وَنان نہ تِم سَجیشَنٕز تِم کَرنہِ اَتھ مُتعلِق وَنہٕ بہٕ یہِ کہِ ڈِپاٹمٮ۪نٛٹ آف فلورِکَلچَر تہِ چھِ واریاہ اگر تِم سانٮ۪ن یِم اَن ایمپلایڈ یوٗتھ خٲطرٕ چھُس بہٕ وَنان کہِ اگر تِمن اِنِشلی کینٛہہ اِنفراسٹرکچر ڈیولپ کرنہٕ خٲطرٕ چھُ یا پلانٹ میٹیٖریل ڈیولپ کرنہٕ خٲطرٕ چھُ یا نرسری ڈیولپ کرنہٕ خٲطرٕ چھِ تِمن پونٛسہٕ ٹونٛک ضوٚرتھ مٔنٛزۍ چھِ واریاہ چیٖز آسان نہ حظ اَسہِ چھِنہٕ پونٛسہٕ کِہیٖنۍ سٲنۍ گورمینٹ آف یوٗ ٹی جموں کشمیٖر چھِ واریاہ سکیٖمہٕ چھِ یِم سینٹرلی سپانسر سکیٖمہٕ چھِ جیسے آر کے وی واے چھِ ایم آی ڈی ایچ چھِ اَتھ منٛز چھِ یِم سکیٖم چھِ یا اَسہِ چھِ کیپیکس انڈر سٹیٹ پلانس منٛز تہِ پونٛسہٕ دِوان یَتھ منٛز تِم چھِ یِمن سانٮ۪ن یِم ان ایمپلایڈ یوٗتھ چھِ یا کانٛہہ یُس گروور ویژھِ یہِ کار کرُن تِمن خٲطرٕ چھِ أسۍ انفراسٹرکچر ڈیولپ کرنہٕ خٲطرٕ کانٛہہ یوٗنٹ ڈیولپ کرنہٕ خٲطرٕ اکھ سپورٹ دِوان ان د فارم آف سبسڈی یُس تتھ سکیٖم منٛز تٔمِس آسہِ میٖنٕز کہِ سبسڈی چھِ اَسہِ سکیٖمٕز چھِ اَسہِ زٔمیٖن چھِ اَسہِ موزوٗن کلایمیٹ چھِ اَسہِ ہر کانٛہہ چیٖز چھِ صرف چھِ اَسہِ کرُن کیاہ چھِ اَسہِ چھُ اوکُن توجہ دیُن کٲم چھِ کرٕنۍ أسۍ چھِ وٕچھان کہِ واریاہ کنٹریٖز تِم سانہِ کھۄتہٕ سانہِ یوٗ ٹی کھۄتہٕ تہِ واریاہ لۄکچہِ چھِ کٔشیٖر کھۄتہٕ تہِ چھِ واریاہ لۄکچہِ مگر اگر وٕچھو ایگرِکلچرس منٛز کوٚت واتمژٕ تِم مگر اَسہِ تہِ چھِ تی کرُن اگر أسۍ تتھ پٮ۪ٹھ پکو تِم کرو أسۍ اَسہِ چھِ تیوٗتاہ پوٹینشل أسۍ چھِ اکھ ٹیمپریٹ زون یتھ بجہِ أکِس کنٹری منٛز أسۍ ہٮ۪کو کمال کٔرِتھ بیٚیہِ یُتُے یوت نہٕ کینٛہہ حظ بہٕ چھُس وَنان کہِ اَتھ منٛز چھِ ییٚکیٛاہ اَسہِ تۄہہِ پاٹٕس بَنٲومٕتۍ پاٹٕس ہٮ۪کن تِم بَنٲوِتھ پاٹُک چھُ پاٹ کلٹِویشن پاٹ کلچر چھُ وٕنکٮ۪ن زبردست اکھ ڈِمانٛڈ لُکن ہِنٛز پاٹسن پٮ۪ٹھ چھِ سٹرٛس کران لُکھ چھِ یژھان پنٕنۍ کیازِ کہِ تۄہہِ چھُو کنکریٖٹ ورانڈا چھِ پیشوز چھِ تِم چھِ بناوان تِم چھِ دپان نسا اَتٮ۪تھ گژھِ ہا مےٚ پاٹن آسُن تتھ منٛز پاٹ کلچر پاٹ اَتھ خٲطرٕ چھِ زبردست سکوپ پاٹس اَنٕنۍ بنو کُن اِوٕن واریاہ چھِ تِم کمپنیٖز یا واریاہ تِم میریج یِم کران چھِ یِم حظ یِم پلان چھِ کران تِم چھِ نِوان کِراے پٮ۪ٹھ پاٹس تِم ہٮ۪کن اَتھ تہِ کمٲیِتھ
پاٹ اتی دہس خطر نی کرایہ تر خطر تہ ہیٚکہِ سُہ کمٲیِتھ مینٕز کہِ یتھ سیکٹرس منٛز چھُ تیوٗتاہ پوٹینشل یوٗتاہ یوٗتاہ لُکن نِش پونٛسہٕ آو یوٗتاہ ماڈرنایزیشن آیہِ تیوٗتاہ تیوٗتاہ چھُ یہِ سُہ سیکٹر یُس بڑِ یتھ چھِ سُہ تیٖژاہ ڈِمانڈ کیازِ لُکھ چھِ یژھان پننٮ۪ن لانن منٛز گژھِ آسٕنۍ اَسہِ ڈفرنٹ چیٖز یور یِوان لُکھ ونان نہ حظ مےٚ گژھِ مےٚ وٕچھ ہُتہِ یہِ کُل یہِ گژھِ مےٚ آسُن یعنی کہِ اَسہِ چھُ اتھ منٛز سکوپ حظ اِوٕن بہٕ چھُس یہِ ونان کہِ اگر سون اکھ پٔرۍوُن یوٗتھ کرِ نہ 2-3 کُلنٕے پٮ۪ٹھ کرِ سٹرس 2-3 کُلنٕے پٮ۪ٹھ خبر کیٛاہ کماے کوٗتاہ کِتھ پٲٹھۍ سُہ چھُ یہِ بہٕ وٕچھان کہِ یہِ مےٚ ییٚتٮ۪تھ لُکھ چھِ یِوان 2-3 بہٕ چھُس نہٕ ونان کہِ یہِ چھُ وایڈ سیکٹر یہِ چھِ حدٕ بٔدۍ پلانٹٕس چھِ شربٕز چھِ ٹریٖز چھِ بلبس مٹیٖریل چھِ پاٹ مٹیٖریل چھِ سکوٗلنٹٕس چھِ سیٖڈم چھِ یِم چھِ سٲلِم تِم چیٖز یِم میٖنٕز کہِ بہٕ چھُسو ونان تۄہہِ اگر اکھ کانٛہہ سکوٗلنٹ ییٚتہِ سکوٗلنٹ پاٹ پلانٹس خٲطرٕ سکوٗلنٹ ییٚتہِ بناوِ نہ بیٚیہِ کرِ نہٕ کُنی پٮ۪ٹھ سٹرس تٔمِس چھُس ونان تٔمِس کۭژاہ ڈِمانڈ چھِ. ناظرین پروگرام کٔشیٖر درشن چھُ جٲری ؤلِو وٕچھو یہِ زانکٲری وقفہٕ. کیا کر بکری اہن سا اچھا بدراس اچھا ٹھیک ٹھیک کس سۭتۍ ٲسِو آسان کتھ کران کسان کال سینٹر مٲہرس نش اوسُس زمیندٲری متعلق صلاح مشورٕ رٹان صبحن تہِ راتس تہِ کسان کال سینٹر چھُ صبحچہِ 6 پٮ۪ٹھ رٲژ 10 بجن تام یلہٕ روزان آتھوارِ تہِ اہن بی ؤرِیس 365 دۄہ یلہٕ روزان تہٕ فونٕچ ییٖژاہ بِل کُس بَرِ ہتے کسان کال سینٹرٕچ خدمت چھےٚ مُفت مگر ژٕ کیٛازِ چھکھ یہِ سورُے کینٛہہ پرژھان مےٚ باسیٚو بدلے کیٛاہ تھام کاشتکار بٲے کٔرِن زمیٖندٲری مُتعلق مسلن ہُنٛد پننہِ زبٲنۍ منٛز فلفور چار کرنہٕ خٲطرٕ درست بھارتس منٛز کُنہِ تہِ فون پٮ۪ٹھ قومی ہیلپ لائن نمبر 1800-185-1551 پٮ۪ٹھ رٲبطہٕ قٲیِم کاشتکارن ہُنٛد دوست کسان کال سینٹر. ناظرین تۄہہِ چھو پاے کہ یُس زن ضلع پُلووم چھُ سُہ چھُ دۄد کِس پیداوارس منٛز سٮ۪ٹھاہ خۄد کفیل ماننہٕ یِوان تہٕ ییٚمہِ کِنتھ آنند آف کشمیٖر چھِ ونان تِکیازِ یِم زن اتِکۍ اکثر و بیشتر لوٗکھ چھِ تِم چھِ چو چاروٲے رچھنس منٛز سٮ۪ٹھاہ دلچسپی تھاوان تہٕ یُس زن اتہِ اینمل ہسبنڈری محکم چھُ سُہ تہِ چھُ کلیٖدی رول نباوان امہِ خٲطرٕ تِکیازِ تِم چھِ لۄکٕٹۍ بٔڑۍ اویرنیس پروگرامز کران تہٕ یِمن تانۍ زانکٲری واتناوان تہٕ یُس زن اینمل ہسبنڈری محکم چھُ اتہِ تِمو چھُ اتہِ سکیٖم تہِ تھامژٕ تہٕ أتھۍ مُتعلق چھِ اسہِ زانکٲری دِوان ڈاکٹر محسن یِم زن انچارج چھِ چیف اینمل ہسبنڈری آفس پلوامہ ؤلِو وٕچھو یہِ سیگمنٹ تہٕ لبو مزید زانکٲری. گمی دوستو ونکس لوسی پورہ پلوامس اندر اگر پلوامچ کت کرو یہ دۄد رنگ سٹھا ماننہٕ تو زاننہٕ تکیاز یہ سانہ وادی اندر سہ گۄڈنیُک ڈسٹرک یس أکِس فسٹ نمبرس پہ دۄد پٲدٕ کرنس مز تو زاننہٕ کرو کوشش یہ سون زن یہ پلوامہ تو یہ کت پٲٹھۍ چھُ گۄڈنِکِس نمبرس پہ تمے کی کت کرو ڈاکٹر صٲبس سۭتۍ اسہِ سۭتۍ چھِ ونکس چیف اینیمل ہسبنڈری آفیسر ڈاکٹر محسن میر صاحب. ڈاکٹر صاحب ہمیں یہ بتائیے جو یہ پلوامہ ہے یہ پہلے نمبر پر آتا ہے دودھ پیدا کرنے کے لیے تو ہمیں یہ بتائیے اس کی کیا وجوہات ہے. السلام علیکم میں چیف اینیمل ہسبنڈری آفیسر پلوامہ. یہ جو ہمارا جو یہ ڈسٹرکٹ ہے یہ بہت فرٹائل ہے. یہاں پہ جو کیٹل پاپولیشن ہے 98,000 کے قریب ہے لگ بھگ اور یہاں کے جو بالکل نوجوان لوگ ہیں وہ کافی انٹرسٹ لے کے انہوں نے پچھلے 2 سالوں میں یہاں سے 80 یونٹس اسٹیبلش کر دیے ہیں. IDDS انٹیگریٹڈ ڈیری ڈیولپمنٹ جو اسکیم ہے ہماری یہ سینٹرس پر اس میں ہم 50% جو سبسڈی دیتے ہیں اس میں ہم نے یہ اسٹیبلش کروا دیے ہیں. اور جیسے آنند آف گجرات تھا جو تو یہ آنند آف کشمیر ہے. یہ ہمارا ہاں یہ دوسرا گجرات ہے. میرے کو اس چیز کی بڑی خوشی ہو رہی ہے بولتے ہوئے یہ آنند آف کشمیر ہے جس میں ہماری ملک پروڈکشن سب سے زیادہ ہے پورے ڈسٹرکٹس کی. یہاں پہ جو ہے یہاں پہ لگ بھگ جو 40,000 ہاؤس ہولڈ ہے ان کے پاس گائے ہیں وہ ڈائریکٹلی یا انڈائریکٹلی ہماری جو IDDS کی اسکیم بھی ہے اس میں ہے. اور جو انوالومنٹ ہے وہ لگ بھگ جو IDDS کے ریلیٹڈ میں بات کرنا چاہوں گا وہ کم سے کم 200 بندے ہیں جو وہ انوالو ہیں اس کے ساتھ انوالومنٹ جو اس کے ساتھ امپلائمنٹ جنریشن میں اور انوالومنٹ میں بھی ہے. یہاں پہ جو ہماری کیٹل پاپولیشن ہے وہ لگ بھگ 98,000 کے قریب ہے جو کیٹل پاپولیشن ہے اور اس میں جو ہماری بریڈیبل پاپولیشن ہے جس میں وہ 60,000 ہے. تو اس میں ہم جو ہمارا محکمہ ہے وہ کافی مدد کر رہا ہے جو سوشو اکنامک گروتھ کرنے کے لیے
अपने जो नौजवान हैं यहाँ पे जो बेरोज़गार हैं उसको हम चाहते हैं कि हम ये स्कीम ले लें, इंटीग्रेटेड डेयरी डेवलपमेंट स्कीम। इसमें हम 50% ऑफ द सब्सिडी दे रहे हैं गाय की। ठीक है, अगर हम दूध की बात करेंगे तो दूध की प्रोडक्शन इस जिले में कितनी है? दूध की जैसे अगर हम बात करेंगे तो ये 7 लाख लीटर पर डे है जी, पर डे है। ठीक है, और इसका जो वैल्यू भी है, जो पर लीटर जो हम वैल्यू निकालते हैं वो फैट परसेंटेज से होती है। और लगभग जो यहाँ पे जो लोग मेरे को जो पूरे फीडबैक आ रहा है 34 ऑन एन एवरेज रुपीस पर लीटर जा रहा है। कितने लोग यहाँ वाबस्ता है इसके साथ? इसमें जो लगभग जो 200 प्लस जो लोग हैं इस पेशे में इन्वॉल्व हैं और अपना रोजगार जो पर मंथ जो वो ले रहे हैं। और हमने जो बाहर से जो ब्रीड्स लाई हैं वो काफ़ी अच्छी ब्रीड्स हैं, अच्छे नस्ल की ब्रीड्स हैं, अच्छे दूध देने वाली हैं। लगभग जो ऑन एन एवरेज 12 से 15 या 18 लीटर जो वो दूध देती हैं। तो ये जो हम यूटी के बाहर से लाते हैं, जैसे पंजाब, हरियाणा, हिमाचल, वहाँ से हम लाते हैं इस स्कीम के तहत, और हम इस पे 50% सब्सिडी के तहत फिर देते हैं इनको लोगों को। तो जो हमारा जो ब्रीड है, रिवायती ब्रीड जो हमारा था, जो आपने वहाँ से लाया ब्रीड है, इसमें क्या फ़र्क है? जो हमारी देसी ब्रीड होती थी उसमें इतनी प्रोडक्शन नहीं होती थी जी। तो हमने जो वहाँ से लाई है, जैसे HF हो गई, हॉल्स्टीन फ्रीजन बोलते हैं उसको, जर्सी ब्रीड हो गई, जर्सी क्रॉस या HF क्रॉस हो गई, ये वाली जो ब्रीड है ये हाई यील्डिंग ब्रीड्स हैं। और हम चाहते हैं कि हमारा महकमा इसमें थोड़ी सी मदद कर ले और 50% हम सब्सिडी दे के इनको बाहर से जब लाते हैं तो इनकी सोशो इकोनॉमिक जो कंडीशन है वो चेंज हो जाती है एक फार्मर की, और जिससे इनकी मंथली इनकम ऑन एन एवरेज 2 काउस की अब जैसे है IDDS में दो काउस की हैं, इसमें 15 से 20 हज़ार रुपये पर मंथ इनको इनकम हो सकती है। चूँकि हमारे रियासत में खासकर अगर हम पुलवामा की बात करेंगे, बहुत सारे ऐसे नौजवान हजरात हैं जिन्होंने जो पढ़े लिखे हैं, जिन्होंने डिग्रीज की है, तो वो लोग इस स्कीम की तरफ कैसे अपमाइल करते हैं? इंशाल्लाह हम इसमें अवेयरनेस कैंप्स और जो हमारे डॉक्टर साहिबान रहते हैं पूरे डिस्ट्रिक्ट में, वो छोटे छोटे अवेयरनेस कैंप और छोटी छोटी पॉकेट्स में गाँव में जाके इनको थोड़ा अवेयर करते हैं कि आप ये स्कीम आई है गवर्नमेंट की, इसको ले लो। और इंशाल्लाह ये जो मेरे को बहुत अच्छी खुशी है कि वहाँ से भी फीडबैक अच्छा आता है। वो नौजवान जो है वो सामने से ही आके वहाँ पे हमारे पास फार्म भर रहे हैं और सब इस स्कीम का फ़ायदा ले रहे हैं। कौन कौन सी स्कीम आपके पास है जिसे हमारे नौजवान लोग मुस्तफीद हो सकते हैं? इसमें जैसे मैंने बोल दिया, सबसे पहले IDDS है, इंटीग्रेटेड डेयरी डेवलपमेंट स्कीम, उसके बाद IPDP है, इंटीग्रेटेड पोल्ट्री डेवलपमेंट प्रोग्राम है, उसके बाद NLM की स्कीम है, नेशनल लाइफ स्टॉक मिशन की स्कीम है, जिसमें हम ये स्कीम्स के साथ साथ हम इसको इंश्योरेंस भी करते हैं गाय का जी। जिसमें अगर ये खुदा न खास्ता कोई गाय मरती है या किसी भी डिजीज से या कुछ से होता है तो हम उसको वो उस इंश्योरेंस में कवर करके वो कंपनी उसको पैसा वापस देती है। इसके लिए उनको क्या करना पड़ता है? इसके लिए हमारे बस डॉक्टर साहिबान जो VS रहता है, सर्जन रहता है, उससे मिलके फार्म भरना पड़ता है और बस वो छोटी सी फॉर्मेलिटियाँ होती हैं, आधार कार्ड, बैंक पासबुक बस, और ये हमें दे के तो ये स्कीम का फ़ायदा ले सकते हैं। तो आप अवेयरनेस कैंप करते हैं, चूँकि आप गाँवों में ही हैं, चूँकि डिस्ट्रिक्ट पुलवामा जो है ये बहुत से ऐसे गाँवों पर मुश्तमिल है, दूर दराज गाँव में, वहाँ जाते हैं आप लोगों को अवेयर करते हैं? जी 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 बिल्कुल, हमारे मुख्तलिफ कैंप्स रहते हैं। मैंने जैसे सब डॉक्टर्स को बोल दिया है कि आप कम से कम हफ्ते में एक अपने रूटीन बना लो, एक शेड्यूल बना लो जिसमें आप गाँव में जाके एक अवेयर कर सको इन नौजवानों को और इस स्कीम का ज़्यादा से ज़्यादा फ़ायदा ले सके। इसके अलावा और कौन कौन सी स्कीमें आपके पास है जो हमारे बेरोज़गार पढ़े लिखे नौजवान हैं उन स्कीमों का फ़ायदा उठा सकेंगे? जैसे मैंने बोल दिया, IDDS के अलावा IPDP है, इंटीग्रेटेड पोल्ट्री की स्कीम है जी। NLM नेशनल लाइफ स्टॉक मिशन है, उसमें इंश्योरेंस की स्कीम ले सकते हैं। बाकी फीड एंड फॉडर की स्कीम आने वाली है इंशाल्लाह, जैसे वो भी आती है तो उसका भी हम इनको फ़ायदा भरपूर दे देंगे। तो आखिर पर हमें हमारे नौजवान साहिबान को, जो हमारे नौजवान लोग हैं, उनको क्या मैसेज देना चाहते हैं हमारे प्रोग्राम के वसातत से? मेरा यही मैसेज है उनको कि आप किसी और में ना जाके हमारी गवर्नमेंट की स्कीम है जो एनिमल हस्बेंड्री डिपार्टमेंट की, उसका ज़्यादा से ज़्यादा फ़ायदा लें और इसमें आके अपनी एक छोटे से यूनिट एस्टेब्लिश करके आप अपनी इनकम घर की इसमें ले सकते हो।
तो मेरा यही है कि इनको एक यही मैसेज है कि आप प्लीज़ आके ये अवेयरनेस जैसा ही है, उनको आके तो हमारी स्कीम ले लें बस। डॉक्टर साहब, हम आपका नहायत ही शुक्रिया अदा करते हैं कि आपने हमारे लिए जानकारी दी है, इसके लिए और एक बार शुक्रिया। शुक्रिया जनाब। नाजरीन, यो सोन अजुक प्रोग्राम यथ मज कोशिश कर तोह तान जमीन ज़राअत तो बाकी मुंसलिक शोबन मुतलिक जानकारी वातनावनिच ताकि तुम सपदियो मुस्तफीद। युद्ध तुहज कह राय मशवर प्रोग्राम के हवाले अस ताम वातनावन आसे तुम हेकियो बजरी ईमेल अस ताम वातनवित। सन ईमेल ID ddksrinagar@yahoo.com, दोयम ddksrinagar@gmail.com। नाजरीन, वनकस वो साइन प्रोग्राम वक्त इंशाल्लाह सपद तुह सत बे मुलाकात। दी वस सारनी इजाजत, बिहिव खुदायस हवाले।